رسول اللہ صلی اللہ علیہ وسلم فرمو بخاری شریفس منٛز، فرموکھ، شخص زٕ ٲے، تِمو نیوٗس بہٕ درخواب أکِس وادی منٛز۔ پتہٕ وُچھ مےٚ أکِس جایہِ عذاب۔ کیٛاہ حض عذاب؟ فرموکھ، جہنم کیو کھۄڑو منٛز اوس اکھ کھۄڑ کھٔنِتھ، کِہُر حض۔ مگر یہِ کِہُر چھو پَے کتھ شکلہِ تہٕ کتھ طرزس پٮ۪ٹھ اوس بنٲیِتھ؟ تلہٕ اوس کھُلہٕ، پٮ۪ٹھٕ اوس تنگ۔ مٲنۍ تو تُہۍ، یِتھ کٲٹھۍ کاندرٮ۪ن ہُنٛد تُندرٕ آسان۔ تلہٕ کیٛاہ آسان سُہ؟ پٮ۪ٹھٕ کیٛاہ آسان؟ گوٚل۔ فرموکھ، اتھ منٛز چھِ دزان زنہِ، مۄہنی، ننگے، چیخ و پکار تہٕ بدبو کۭژاہ چھِ۔ فرموکھ، یِمن چھُ لگان نہ حض خبر کۭتیاہ ؤری، یِم چھِ کھسان ییٚمہِ نارٕ منٛز، ژلان، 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 واتان گٔلِس پٮ۪ٹھ۔ کوٚت؟ وۄنۍ دِہن نہٕ نٮ۪بر کُن وۄٹھ تہٕ بچہن۔ نار دِوان تلہٕ یِتھ کٲٹھۍ اچانک دام۔ سُہ نِوان یِمن بیٚیہِ ژٔکِس تام۔ بس یِمن لگان خبر کۭتیاہ ؤری۔ یِم کھسان بیٚیہِ ہیوٚر، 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 ہیوٚر۔ گٔلِس تل واتان، نار دِوان تلہٕ دام۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، یِم کٕم؟ عرض آو کرنہٕ، یِم چھِ تِم مرد تہٕ زنہِ، یِم خاندر کٔرِتھ تہِ ٲسۍ بدکٲری منٛز مبتلا۔ اللہ تعالیٰ ہن اوسُس پنُن جورٕ سوٗزمُت گرِ خاندارِ، سُہ ترٲیِتھ اوس یہِ گوٚمُت وۄپر زنٮ۪ن کُن غلطس منٛز مبتلا۔ تِم دزن۔ پنُن حق خاندار گرِ سوٗزمُت پروردگارن، پنُن حق ترٲیِتھ اوس وۄپر مردن سۭتۍ کیٛاہ گوٚمُت؟ انہُرِس اگر غلطی گژھِ نا، سُہ چھُ جُرُم۔ کیٛاہ چھُ؟ جُرُم۔ کیٛاہ چھُ؟ جُرُم۔ خاندرٕ وٲلِس ییٚلہِ غلطی گژھِ، سُہ چھُ جُرمِ عظیٖم۔ مےٚ ووٚن نا، جُرُم چھُ ہُتہِ تہِ۔ یہِ تہِ۔ انہُر دی لاجِک، دَپہِ نفس گوٚو غٲلب، مگر ہُمِس اوس نا حق پنُن رۄبن سوٗزمُت۔ اکھ نُسخہٕ وَنہٕ بہٕ خاندرٕ والٮ۪ن۔ اور یِم انہُرۍ چھِ خاندر کرن وٲلۍ، تِمن خٲطرٕ تھاوٕ بہٕ نُسخہٕ اکھ دِتھ، مگر تُہۍ کٔرِو سٲری انشاءاللہ کرو عمل۔ انشاءاللہ۔ وٕچھِو، آز کیٛازِ چھُ خاندر کٔرِتھ طلاق گژھان؟ اکثر وجہ چھُ یی، یا چھِ خاندارنہِ شکایت خاندار سٕنٛز، أمِس چھُ غٲرن سۭتۍ تعلق، یا چھِ خاندارس خاندارنہِ ہٕنٛز شکایت، أمِس چھُ غٲرن سۭتۍ۔ بہٕ وَنہٕ بُنیاد۔ گۄڈٕنِچ بُنیاد گٔے انہُرۍ پانہٕ۔ بہتر گوٚو اگر لڑکہٕ مٲلِس کُنہِ جایہِ وَنہِ، بہٕ حض کرٕ فلٲنۍ جایہِ نکاح، مول دی نظر، دیٖندار چھا، تقوی وٲلۍ چھا، خاندان چھا اصل، کفو چھا رلان، ہاں؟ بہتر گوٚو نکاح کرُن۔ اگر وۄنۍ سورُے کینٛہہ چھُ تِمن رۄبن دیُتمُت، پتہٕ گژھِ نہٕ مول ضدس پٮ۪ٹھ روزُن کینٛہہ۔ امی چھُ نکاح وِزِ حق مٲلِس ماجہِ بنان یہِ کہِ تِم پرٛژھن گوٚبرس، ژےٚ ما کُنہِ جایہِ نکاح کرنُک ارادٕ، أسۍ کرو حلال پٲٹھۍ۔ چھا بہتر طریٖقہٕ؟ صحیح۔ حلال وتھ چھا نا؟ بہرحال ترٛٲیِو تُہۍ خاندرٕ پتہٕ۔ یُس أسۍ گۄڈٕنیتھٕے چھِنہ دُلہن انان، مہرِنۍ ہا۔ وٕچھِو لڑکہٕ سٲری چھِنہٕ ہِوی کینٛہہ۔ وٕچھِو اَڑٮ۪ن کۭژاہ بیوقوٗفی چھِ۔ أڑۍ چھِ بِچٲرۍ یژھان یِم قانوٗن کرٕنۍ گرن منٛز، مگر زنان مٔڈۍ چھِکھ نہٕ دِوان وُترن تتھ منٛز۔ ہتا نیر، وۄنۍ لوگوُ تۄہہِ ییٚتہِ دیٖن أزۍ وَنُن۔ مطلب، اتھ وتھ چھکھ نہٕ بِچارٮ۪ن یِوان۔ تِمن گوٚو ہوٚٹ مُرُن تٔتتھٕے۔ سُہ تہِ چھا کانٛہہ مرد ییٚمِس زنان راج آسہِ گرس منٛز؟ یتھ گرس زنان راج، تلہ زورٕ پہن ؤنِو، یتھ گرس زنان راج، سُہ چھُ تباہ، سُہ چھُ برباد۔ وۄنۍ دٔپِو تیٚلہِ، تیٚلہِ چھُنہ زنٮ۪ن عزتھٕے؟ بے شک، یِمن چھُ عزت دیُتمُت پروردگارن۔ عورت سے نبی پیدا ہوا ہے، عورت سے صحابی پیدا ہوا ہے، عورت سے اولیاء اللہ پیدا ہوئے، لیکن کوئی عورت نبی نہیں تھی۔ ربن چھن کانٛہہ خاتوٗن نبی بنٲیِتھ سوٗزمٕژ، مگر نبی پیدا ہوئے، لیکن زٔنۍ بنٲو نہٕ نبی کینٛہہ۔ وجہ، مردن مقابل چھِ شعوٗرٕچ کمی۔ کمِچ کمی؟ شعوٗرٕچ۔ أمۍ آو قرآن پاکس منٛز، "الرجال قوامون علی النساء"۔ مرد چھُ سردار کٕمن؟ وۄنۍ ییٚلہِ زَنٮ۪ن ہُنٛدُے راج تاج آسہِ، زٔنۍ چھَس دَپان، "أتھۍ بازر چھُے نا گژھُن؟" تہٕ ژےٚ نَے تیٲری چھے کانٛہہ۔ 3 رٮ۪تھ وٲتۍ خانٛدرَس، تَمبَکھ نارِ چھِ وٕنہِ اَننَے، باجہِ والٮ۪ن تہِ چھُ وَننَے وٕنہِ، رَباب والٮ۪ن تہِ چھُ وَننَے۔ یہِ زَن کَرِ ہا کَتھ، أمِس جاڑوَس سۭتۍ کَڑنَس زُو۔ تۄہہِ کیٛاہ باسان؟ صحیح۔ وٕچھِو، نِکاح چھُے نہٕ جوانس ژےٚ کرُن۔ صحیح۔ با غیرت روز ژٕ پننِس نِکاحس منٛز۔ مےٚ یۄس اصل کتھ چھِ ونان، ییٚمہِ ساتہٕ أسۍ مہرِنۍ چھِ انان، أسۍ چھِنہ گۄڈٕ سۄ اندر ژانان کِنہٕ ٹینٹس منٛز تھاوان؟ چھا؟ ؤنِو، سورُے گام چھا تٔمِس نِوان فوٹو تُلِتھ؟ سٲری یار دوس چھِ یِوان تہٕ وٕچھان چھا گۄڈٕ مہرنہِ؟ تُہۍ وٕچھِو، یہِ کوٗتاہ بے غیرت مرد چھُ۔ أمِس برونٛٹھ چھِ أمۍ سٕنٛدۍ زَنہِ وٕچھان گامٕکۍ، اَدٕ چھُ وٕچھان یہِ۔ افسوس، تۄہہِ گژھِ مُشکِل یہِ کیٛاہ کیٛاہ وَنان۔ سمجھ چھا یِوان؟ بہٕ وَنہٕ یہِ کَمٕے، وٕنہِ 3، 3.5 تام بہٕ نیرٕ۔ سمجھ چھا یِوان؟ پَتہٕ یہِ تۄہہِ وَنُن آسہِ، تہِ ؤنِو، مگر مجھے بولنا ہے، میں کنٹرول نہیں ہو سکتا۔ یہِ کوٗتاہ بے غیرت چھُ۔ وۄپر مرد چھُ أمِس برونٛٹھ أمۍ سٕنٛدۍ زَنہِ تُلان فوٹو، یہِ چھُ تُلان پَتہٕ 4 دۄہہِ، 5 دۄہہِ فوٹو۔ تۄہہِ چھا سمجھ کینٛہہ یِوان؟ تۄہہِ چھا باسان یہِ بے غیرتی؟ وۄنۍ زن ونٮ۪کھ یِمن زنان مٔڈٮ۪ن، ہتا یہِ ہاے گۄناہ، دپنہِ دِل گژھِ صاف آسُن۔ یِم چھا واٹھ دِوان کُنہِ؟ یِم چھِنہٕ واٹھ دِوان۔ ہیا جگر گوشا، بوز جملہٕ۔ تُہۍ ؤنِو مےٚ پاسہِ للہ۔ اڑے مولوی صٲبن لیٚچھ اتھ پٮ۪ٹھ کِتاب۔ کیٛاہ لیٚچھکھ؟ کِتاب۔ زَنہِ چھا بٕتھِس پردٕ کِنہٕ؟ نہ۔ اڑیو لیٚچھ تحریٖر، اڑیو کٔرۍ ٹاپِک، اڑیو دِتۍ لیکچر۔ مےٚ چھُنہٕ وَنُن کٔمۍ کیٛاہ دٔلیٖل دِژ، یا بہٕ کرٕ کٲنٛسہِ ناو دِتھ رد، یہ میرا مزاج۔ البتہ وَنہٕ بہٕ تۄہہِ اکھ جملہٕ، اور ان کو بھی دعوت فکر دوں گا۔ مےٚ چھُنہٕ مناظرٕ کرُن۔ زَنہِ چھا بٕتھِس پردٕ؟ بہٕ وَنہٕ تۄہہِ صرف ییٖژ ہن، یِم دَپان زَنہِ چھُنہٕ بٕتھِس پردَے۔ بہٕ چھُس تِمن دَپان، تَلہ نَرِ پانٛژھ شےٚ تھاوو یِتھ کٲٹھۍ رلٲوِتھ مردن ہٕنٛز تہٕ زَنٮ۪ن ہٕنٛز۔ نَرِ پٮ۪ٹھ تہِ وۄتھِ بد نظر۔ زنان مٔڈِس تُلو کرٛاپ کٔرِتھ، زوٗم کٔرِتھ نَستہِ تہٕ فوٹو، تَتھ پٮ۪ٹھ تہِ وۄتھِ بد نظر۔ بد نظر چھَنہ بٕتھِس پٮ۪ٹھٕے وۄتھان۔ زیادٕ احتیاط تہٕ بہتر کتھ چھُ پردٕ کرُن۔ بد نظر کتہِ شروع گژھان؟ تِم دپان، نرٮ۪ن کٔرِو پردٕ، بٕتھِس نہٕ کینٛہہ۔ مےٚ نَے سمجھے یِوان یہِ فلسفہٕ۔ ان کی دلیل کیا ہے؟ وہ الگ ہے۔ بہٕ چھُسو تۄہہِ اکھ لاجِک اکھ دِوان۔ فتنہٕ چھُ گژھان شروع کتہِ پٮ۪ٹھ؟ چھا؟ بلکہ بہٕ وَنہٕ تۄہہِ جملہٕ اکھ۔ اکثر جوان طبقہٕ چھُ مےٚ فون کران، ہتہٕ حض، مےٚ حض گژھان زیادٕ اٹریکشن جو پردہ والی ہو۔ شیطان حض حملہٕ کران۔ بہٕ چھُسو دپان، ییٚلہِ پردس پٮ۪ٹھ تہِ اٹریکشن گژھان، یُس پردٕ ورٲے آسہِ، تتہِ کوٗتاہ آسہِ شیطان اُبرِتھ؟ یہِ چھُ انان اورٕ خاتوٗن، تھاوان چھُس کتہِ؟ دوستو نِش فوٹو تُلِتھ۔ توٚتام تِم آسان کمٕے پہن یِوان، امہِ پتہٕ چھِ لگان ژور ژور چکر۔ کٔژ کٔژ؟ ادٕ یہِ چھُ آسان دوستن دپان، أتھۍ سونہٕ نِش ماز، أتھۍ سونہٕ نِش ژوٚٹ، بے غیرتی۔ ضروٗری کتھ، اکھ رٮ۪تھ چھُ واتان، دوس چھُ گژھان غلطس منٛز مُبتلا، ہُہ چھُ دِوان بارو۔ کیٛاہ دِوان؟ کوٗتاہ اصل اوس، أسۍ انہان مہرِنۍ، أسۍ ژانہان سیوٚدُے الگ کمرس منٛز، تتہِ وٕچھہس پنُن خاندار بُتھ، زنہِ بُتھ۔ اور ییٚلہِ مہرِنۍ انہان، سارنٕے ونان نٮ۪برٕ کنہِ، موبایل ژٲنۍزیو نہٕ سۭتۍ کینٛہہ، فوٹوگرافی کٔرۍزیو نہٕ کینٛہہ۔ کیٛازِ؟ مہرِنۍ خبر کٕہٕنٛز، فیس بُکس پٮ۪ٹھ سٲری وٕچھان چھا؟ أڑۍ کھالان شوقہٕ سان، دپان، یہ میرے بیٚنہِ نہ بیٚنہِ، دپان، میرے بھائی کی وائف۔ کھولُن سٹیٹس، سٹیٹس وٕچھان 300 نفر، کوٗتاہ؟ یہِ چھُنہ لعنت؟ صحیح۔ نہ، تُہۍ ؤنِو مےٚ، چھا کِنہٕ نہٕ؟ صحیح، صحیح۔ اَتی پٮ۪ٹھ چھِ گژھان بدکٲری ہٕنٛز ابتدا۔ ییٚلہِ وۄنۍ رٮ۪تھ کھنٛڈ گوٚو، دوٚیِم فتنہٕ کیٛاہ چھُ؟ خاندار چھُ لاگان دوستن تہِ پننہِ گرٕ واجنہِ ہٕنٛدۍ تعریٖف کرٕنۍ۔ کیٛاہ؟ تہٕ اللہ تعالیٰ دِیِن سارنٕے تِژھ گرٕ واجِنۍ یۄس مےٚ دِژٕن۔ نہ، ژےٚ دِژنٕے، وۄنۍ کتہِ دی سارنٕے؟ لٲگِن نہ تعریٖف کرٕنۍ۔ وۄپر مرد چھُ گژھان اٹریکشن کُکُن۔ تِم دپان، گوٚو تٔمِس منٛز چھُ خصوٗصیت، چھا؟ ان کا دل، شیطان ما ترٛایہِ یَلہٕ؟ شیطان چھُ دپان، ہو، اس لیے چھُو تۄہہِ سۄ وٕچھِنۍ، تۄہہِ چھُو مُلاقات کرُن۔ اور خاتوٗن چھُ ونان وۄپر زنٮ۪ن بٕتھِ کنہِ، تہٕ مےٚ کوٗتاہ خاندار اصل، رۄب سوٗزِن تیُتھُے خاندار سارنٕے۔ چھا؟ اَمی چھُ کِتابن منٛز لیکھِتھ، مرد گژھِ نہٕ پننہِ زنہِ ہٕنٛدۍ تعریٖف وۄپر مردن بٕتھِ کنۍ کرُن کینٛہہ۔ اور زٔنۍ گژھِ نہٕ پننِس خاندار سٕنٛدۍ تعریٖف وۄپر زنٮ۪ن بٕتھِ کنۍ کرٕنۍ کینٛہہ۔ کیونکہ بدکاری کی ابتدا ہو سکتی ہے۔ تۄہہِ چھُ ذہنس منٛز یِوان کِنہٕ کِہیٖنۍ نہٕ؟ اہن حظ۔ وۄنۍ ییٚلہِ کانٛہہ بدکٲری منٛز مُبتلا گوٚو، بوٗزِو تیٚلہِ کیٛاہ چھُ گژھان۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، "اذا ظہر الزنا ظہر الفقر والمسکنہ"، جب کسی قوم میں بدکاری عام ہوتی ہے، اللہ تعالیٰ اس قوم پر غربت کو مسلط کر دیتا ہے۔ سٲری چھا رزق باپتھ پریشان؟ MPhil، MTech، BTech degree حظ کٔرمٕژ۔ اچھا جوانا، آز کیٛاہ چھُ کران؟ دپان کِہیٖنۍ نہٕ حظ۔ صُبحن حظ کٕنان سانہِ گامہٕ کاندٕر ژوٚٹ، بہٕ چھُسکھ آسان تماشہٕ وٕچھان۔ ڈگری وول کیٛاہ؟ پٔرِتھ چھُس بِچٲرِس مَس تہِ ژوٚلمُت نیٖرِتھ۔ یہِ چھُنہٕ عٲب میٲنۍ کِنۍ۔ علم چھُنہ، نالیج is power. اور اسلام کی پہلی وحی ہے اقرأ، پڑھو، پڑھو۔ پرنس چھُنہٕ منع۔ مگر بہٕ چھُس دپان بلاے لگہِ، اگر ژٕ یوٗت پٔرِتھ چھُکھ، ژٕ کیٛازِ بے روزگار؟ جوان کران منٛز فون، بے روزگٲری حظ۔ جگر گوشا نمازِ سجدہ دِوان؟ دپان غفلت حظ گژھان۔ اچھا میون یار، یِم چشمہٕ چھیا پاک؟ دپان ژٕ کر حظ دعا أزکہِ پٮ۪ٹھ تھاوو پاک۔ اور یِمے زٕ چیٖز چھِ تِم یِم رِزق چھِ چھینان۔ سانٮ۪ن گرن منٛز یۄس غُربت چھےٚ نا، قرض، بے برکتی، غُربت، زٔمیٖنس لارٮ۪مٕتۍ پڑھا لکھا کیوں ان پڑھ۔ وجہ، اتھ چھِ زٕ وجہ، بے نمٲزی، بدکٲری۔ یتھ گرس منٛز بے نمٲزی، یتھ گرس منٛز بدکٲری، وہاں وہ گھر تباہ ہو گیا، وہاں سکون اللہ چھین لیتا ہے، وہاں صحت انسانوں کی اللہ چھین لیتا ہے، وہاں وقت کی برکت اللہ چھین لیتا ہے، وہاں سے رزق کو اٹھا لیا جاتا ہے۔ وُمرِ روزن زٔمیٖنس لٲرِتھ، یوٚتام نہٕ سجدٕ ترٛاون، یوٚتام نہٕ جسم پاک تھاون۔ أکِس بُزرگس آو پرٛژھنہٕ، ہیا، أکِس بُزرگس آو۔ أسۍ نہ حظ گژھان فجر نمازِ ہُشارٕے۔ کیٛاہ؟ یِتھ کٔنۍ آز کران جوان کیٛاہ شکایت؟ ہتا ژور الارام تھٲومٕژ۔ کٔژ؟ ژور۔ دوٚپُن مولوی صٲب، فِکرِ نہ حظ توٚر، نیٚنٛدٕر حظ پٮ۪وان۔ مےٚ حظ ووٚن پتہٕ 9 بجہِ صُبحن اوٚبجین، مےٚ تہِ کوٚرُے آلو۔ مِمی حظ دوٚپ، مےٚ تہِ دِژٕے۔ بیٚنہِ دوٚپ، بیا، مےٚ تہِ کوٚرُے آلو۔ مگر یہِ نہٕ ووٚتھمُت۔ دوٚپُن، مےٚ نہ حظ بوٗز واللہ اکھ آلو۔ بُزرگس آو پرٛژھنہٕ، فجرس نہ حظ گژھان جوان ہُشارٕے۔ نہ تُہۍ وٕچھِو کلام کیُتھ کوٚرُن۔ فرمونکھ یِمن دٔپِو دُہُک بدکٲری تہٕ زِنا ترٛٲیِو، پروردگار تُلِوٕ پانے فجرس۔ تِم جوان، تِم بوزن۔ تُہۍ وٕچھِو، یِم دۄہس چھِنہ وٕچھان غلط فِلمہٕ، غلط ویب سایٹہٕ، اور دۄہس کران بد نظری، تُہۍ وٕچھِو، تِم ما گژھن سحرن ہُشار۔ اللہ تعالیٰ چھُ بدکٲری ترٛےٚ سزا دُنیاہس منٛزٕے دِوان۔ کٔژ؟ گۄڈٕنیُک سزا، بُتھِ پٮ۪ٹھ چھُ نوٗر ختم گژھان۔ دوٚیِم سزا، رۄب چھُ رِزق چھینان۔ ترٛیٚیِم سزا چھُ بوٚڑ سزا، اللہ تعالیٰ چھُ سجدُک توفیق تہِ چھینان۔ بدکارن چھُ رۄب دِوان یتھ دربارس منٛز پتہٕ تھوٚد وۄتھنہٕ۔ پنُن جسم تھٲیِو پاک، پنٕنۍ خیالات تھٲیِو پاک۔ بہرحال، حرام کیٛاہ؟ حرام۔ حرامس منٛز چھُنہٕ مُبتلا روزُن کینٛہہ۔ بیٛاکھ حرام کیٛاہ گوٚو؟ آبِ زمزم چھُ حلال، ترٛیش چھےٚ حلال، حوضِ کوثر چھُ حلال، شراب چھُ حرام۔ شراب کیٛاہ چھُ؟ حرام۔ تقویٰ وٲلۍ کٕم؟ یِمو کیٛاہ ژھُن ترٛٲیِتھ؟ ترمذی تُل، روایت چھُ کران حضرت انس بن مالک رضی اللہ عنہ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر شرابس متعلق 10 افرادن پٮ۪ٹھ لعنت۔ کٔژن؟ سوٗدس متعلق کٔرٕکھ کٔژنٕے؟ ژورن۔ کٔژن؟ شرابس متعلق۔ نہ، تُہۍ نِیِو انداز، شراب حرام کوٗتاہ چھُ تہٕ یہِ کوٗتاہ خطرناک چھُ۔ فرمووُکھ صحابہ، اللہ تعالیٰ کی طرف سے سب سے پہلے شراب پر لعنت ہے۔ گۄڈٕ کتھ پٮ۪ٹھ؟ شراب پینے والے پر اللہ کی لعنت، شراب پلانے والے پر اللہ کی لعنت، شراب بیچنے والے پر اللہ کی لعنت، شراب خریدنے والے پر اللہ کی لعنت، جس نے شراب ہاتھ میں اٹھایا اس پر اللہ کی لعنت، جس نے شراب ہاتھ میں اٹھا کے کسی کی طرف لیا اس پر اللہ کی لعنت، جس نے شراب کو ہاتھوں سے بنایا اس پر اللہ کی لعنت، جس نے بنوایا اس پر اللہ کی لعنت، جس نے شراب کسی کو تحفہ دیا، گفٹ دیا، اس پر اللہ کی لعنت، جس نے شراب کی کمائی سے مال حاصل کیا اس پر بھی اللہ کی لعنت ہے۔ فرمووُکھ، یِمن چاونایہِ قیامتس منٛز رب عصارة اہل النار، جہنمی یُس پاک نیرِ، غلاظت تہٕ ناپٲکی۔ تتھ آسہِ تیوٗت تژر، اگر دُنیاہس کُن کینٛہہ قطرٕ پین نا، دُنیہٕچ فصلہٕ گژھن تباہ۔ شرٲبۍ دپن پانی، دپنکھ چیٚیِو طینۃ الخبال۔ اکھ دم آسن چٮ۪وان، سورُے جسم آسٮ۪کھ چھٔلِتھ وسان۔ اور جہنمس منٛز کوٗتاہ جسم آسہِ بوٚڑ، مشکاتس منٛز چھُ نبی اکرم صلی اللہ علیہ وسلم فرمو، أکِس جہنمیس آسہِ تیوٗت جسم بوٚڑ، کنہٕ پھیٚجہِ پٮ۪ٹھ پھیٚکِس تانۍ آسہِ 700 ؤری سفر۔ حرام۔ پتہٕ فرمووُکھ تقوی وٲلۍ، تقوی والٮ۪ن پٮ۪ٹھ حدیث پاک کیٛاہ؟ بس یہِ وَنہٕ بہٕ لاسٹ حدیث پاک، ٹھیٖک چھا؟ کیٛازِ مےٚ چھُ اَمہِ پتہٕ سفر دوٗر۔ تقوی والٮ۪ن، یِم نہ یِمو چیٖزو نِش بچن۔ پتہٕ فرمووُکھ، ییٚلہِ روزِ محشر لگہِ، کیٛاہ لگہِ؟ اللہ تعالیٰ دی آلو، ندا، ہے لوگو، تتہِ وۄتھِ نٹھ۔ کیٛازِ؟ یُتھُے یُتھُے رب آسہِ نا آلو دِوان، تتہِ آسہِ گژھان یہِ لفظ۔ کیٛازِ؟ تتہِ آسہِ نا ترٛوٗر سارنٕے کٲنٛف۔ کیٛازِ؟ اللہ تعالیٰ دی اکھ آلو آدم علیہ السلامس، اے آدم! آدم علیہ السلام کرِ، اہن حظ یا اللہ، لبیک، لبیک، لبیک۔ اللہ تعالیٰ فرمایس، تَلہٕ سا پنٕنۍ اولاد کڑُکھ جنتی الگ، جہنمی الگ۔ آدم علیہ السلام کرِ عرض، یا اللہ، کمہِ حساب کڑکھ؟ کۭتیاہ کُکُن تراوکھ؟ اللہ تعالیٰ فرمایس، 1000 منٛز تراوُن اکھ جنتس کُن، 999 جہنمس کُن۔ یہِ کیُتھ حساب آسہِ؟ اللہ تعالیٰ دی مٔنٛزی بیٛاکھ کینٛہہ۔ اے لوگو، تتہِ گژھِ دہشت، پَیی چھُنہٕ بوزُن۔ رب سُنٛد آلو۔ فرمایکھ، یِم تقوی وٲلۍ کتہِ چھِ؟ کٕم؟ تقوی وٲلۍ بوٗزوا تۄہہِ تھوڑا بہت کٕم چھِ؟ مےٚ ووٚن اَکُے معنی، مےٚ ما کھوٗل یہِ۔ یہِ کھولہون کُنہِ ساتہٕ انشاءاللہ اصل پٲٹھۍ، ٹایم گژھِ آسُن۔ بس نیرِ اکھ جماعت مگر کھوٗژۍ کھوٗژۍ۔ کیٛاہ؟ کیٛازِ تِمن یی نہٕ ڈیکن پٮ۪ٹھ لیکھنہٕ یِم چھِ تقوی وٲلۍ۔ نیرن تِم کیٛاہ؟ نٮ۪بر۔ اللہ تعالیٰ فرمایہِ، تَلہ تُہۍ ؤنِو یوٗرۍ۔ مگر کھوٗژۍ کھوٗژۍ۔ تِم کتہِ پکن ڈٔنۍ ڈٔنۍ کران کران خوشی خوشی۔ رۄبہٕ سُنٛد جلال۔ بس یِن۔ اللہ تعالیٰ فرمایہِ، أژِو سا میٲنِس خاص دربارس منٛز۔ کتھ منٛز؟ دربار آسہِ لٔگِتھ رۄب سُنٛد۔ اللہ تعالیٰ ولہِ یِمن پردو سۭتۍ۔ بس تِم اژن اندر۔ کتھ دربار، کیُتھ آسہِ رۄب سُنٛد سُہ دربار؟ واللہ اعلم۔ ییٚلہِ تور اژن، رۄب فرمایہِ، کھوٗلِو چشمہٕ۔ تِم کھولن أچھ، بُتھِ کنہِ آسہِ پروردگار۔ نبی کریم صلی اللہ علیہ وسلم فرمو، بغیر پردٕ کے دِیَکھ دیٖدار پروردگار، یِمو تقوی آسہِ حٲصِل کوٚرمُت۔ اللہ تعالیٰ دِیِن صحیح فہم، صحیح سمجھ، عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله۔